یوز مہراجس سندس دربارس اندر یم سری چیز آسان نبری میر ٲسۍ یوان تِمن دۄہن تِم ٲسۍ وایان یم چیز پتہٕ اوس سانیو اسلافو تہِ ہیوٚچھمُت تیٚلہِ ییٚلہِ کٲرۍ کانٛہہ چیز اوس انان یور سُہ اوس کٲرۍگرس ہاوان مےٚ دِسا یُتھُے بنٲوِتھ سُہ اوسُس بناوان پتہٕ اگر کالہٕ غلطی گٔیا صُبحس بیٚیہِ وقتہٕ اوس گژھان سُہ سیوٚد وُنیُک تامتھ چھِ سٲنۍ سٔتِم پیٖر گٔمٕژ یہِ چھُ داو اوسمُت تِمن فقیٖرن سٔتِم اوٗٹمہِ اوٗٹِم چھےٚ مین چلان مےٚ ییٚمہِ پتہٕ چھنہٕ پتہ کیاہ آسہِ اسہِ ٲسۍ بٔڑۍ بٔڑۍ جان جاننہٕ یا خٔریٖدار یتھ پٔنڈِت یِم زن جان خاتا پیٖتا خانٛدانن ہٕنٛدۍ ٲسۍ تِمے ٲسۍ یتھ سۭتۍ کران نیٚبرٕ چلو گۄڈٕ یہِ شِو کُمار شرما پٔنڈِت شِو کُمار شرما تمہِ پتہٕ درٛاو دوٚیِم بجن لال سوپورِ بیٚیہِ چھِ باقٕے یتھ کلکتاہس انٛدر باقٕے وایان سُہ چھُ الگ لیکِن یِم زٕ درٛاے یتھ انٛدر ہِٹ گٔے شِو کُمار کوٚر زیادٕ پہن اتھ انٛدر بجن لالن کوٚر بیٚیہِ طریٖقہٕ کلاسکی طریٖقس انٛدر تٔمۍ ڈٲج بیاکھ شکل یتھ سنتوٗرس وٕنکیٚس کٲم پانس سُم سٮ۪ٹھاہ یہِ پیٚیہِ تہِ کرو وۄنۍ چھِ زیادٕ پہن وٕنکیٚس آسان سنتوٗرس سۭتۍ بیٚیہِ رباب آسان بیٚیہِ چھِ وۄنۍ تِم اِنسٹرٛوٗمٮ۪نٛٹ یِم نہٕ ییٚتہِ وایی کانٛہہ تِم ٲسۍ بناوان سٲری ییٚتہِ کِس کٲشرِس اگر وَنو ییٚمہِ اِنسٹرٛوٗمٮ۪نٛٹُک ناو کیٛاہ چھُ تٔمِس چھَنہٕ خبرٕے یَتھ چھِ آسان کُنتٕرٛہ برٛج ترٛیٚیہِ ترٛیٚیہِ تارٕ چھِ آسان أکِس أکِس برٛجَس پٮ۪ٹھ کُنتٕرٛہ تہِ چھِ آسان تیٚیہِ تٕرٛہ تہِ چھِ آسان سَتجی تہِ چھِ وٕنکٮ۪نَس پانٛژھ تٕرٛہ تہِ سُہ ڈِپٮ۪نٛڈ کَران اورٕ کَسٹمَرَس پٮ۪ٹھ سُہ کیٛاہ کَرِ چویِس تٔمِس کیٛاہ چھِ تَتہِ پَسنٛد پَنُن واینہٕ ہَتھ برٛونٛٹھ ٲسۍ بَناوان ییٚتی پَتہٕ ٲسۍ ییٚتی دَگان کَران سُہ اوس زیادٕ جان گژھان اچھا وٕنکٮ۪س چھِ اَنان سورُے بٮ۪نٛڈسَس پٮ۪ٹھ اوٚن درٛاے اَتہِ اوٚن چیٖرِتھ پَنُن مَن پَسنٛد چَلہٕ چھُٹی پَتہٕ چھِس ییٚتٮ۪تھ کَران وۄنۍ یُس ڈٮ۪کریشَن وٕنکٮ۪نَس کَران چھِ یہِ چھِ پٕلاسٹِکٕچ کَران یا سٕلو لایٹ آسان برٛونٛٹھ ٲسۍ ڈٮ۪کریشَن کَران ایٚوری ہاتھی دانتٕچ اچھا ہانٛگَل ہٮ۪نٛگٕچ اَتھ چیٖز چھُ بینٕڈ وۄنۍ اگر پرٛانہِ وقتُک چیٖز نِمو سُہ اوس آسان چیٖزٕے ہیوٗ چیٖز تَتھ ٲس محنت وٕنکٮ۪ن کیٛاہ اوس تہٕ ژٔر تِم کَران اور سُے چیٖز چھُ وٕنکٮ۪س لَیان لَچھ رۄپیہِ تہِ زٕ لَچھ رۄپیہِ تہِ گژھان یِوان مطلب نیٚبرِم بَیَر تَمہِ کٕنان تہِ ییٚتہِ تَمہِ طٔریٖقہٕ سَبسکرٛایب ٹُو آوَر چَنَل اینٛڈ پُش دَ بیل آیکَن ٹُو گیٹ ویٖڈیو نوٹِفِکیشَنٕز آن یُوَر سٕمارٹ فون